یا نبی بوز زار پار، یا نبی بوز۔ نوٗر چونُے چھُ آشکار، یا نبی بوز۔ چھُس بہٕ چونُے داغدار، چھُس بہٕ چونُے۔ یا نبی بوز زار پار، یا۔ عاشق چھُس بہٕ آمُت، ہے چھُس بہٕ۔ سٲرٕے جماعت چھِ عاشق، انشاءاللہ۔ عاشق چھُس بہٕ۔ یعنی رسول عربی، کیا یِم لولہٕ وٲلۍ آسن، کیا یتھ کانفرنسہِ منٛز یِنہٕ وٲلۍ سٲری آسن پننہِ پننہِ عاشق، اُمید آسہِ پنٕنۍ پنٕنۍ معاملات آسن۔ اے کائے کریم ربا، از کٔرۍزِ نہٕ ییٚتہِ کانٛہہ خٲلی۔ کانفرنسہِ تام یِم لولہٕ وٲلۍ یوٚت یِن گژھن عقیدت سان تِہنٛز عرضی تہِ کٔرۍزِ قبوٗل۔ عاشق چھُس بہٕ آمُت، ہے چھُس بہٕ با اُمید گری درٛامُت، با اُمید گری۔ ژٕے حض میونُے ذمہٕ دار، یا نبی بوز۔ ژٕے حض میونُے ذمہٕ دار، یا نبی۔ دربار چون یِم آے، دربار چون یِم، زاما خٲلی درٛاے، زاما خٲلی۔ عفو حض چونُے کار، یا نبی۔ عفو حض چھُ چونُے کار، یا نبی بوز۔ درودن بیٚیہِ سلامن، درودن بیٚیہِ سلام۔ گوش تھٲوِو سٲیلن، گوش تھٲوِو سٲیلن۔ بلہٕ چونُے بیمار، یا نبی بوز زار پار۔ بلہٕ چونُے بیمار، یا نبی۔ آفات بلیاتو، آفات بلی، زیر کری بیٚیہِ دشمنو، زیر کری بیٚیہِ دشمن۔ میانہِ نبی نَے سونُے عار، یا نبی یی نَے سونُے عار، یا نبی۔ کر قربان زو جان، کر قربان زو۔ داوودی چھُے ونان، داوودی چھُے ونان۔ چھُکھ حض میونُے سردار، یا نبی بوزا۔ چھُکھ حض سونُے سردار، یا نبی بوزا۔ چھُس بہٕ چونُے داغ۔ یا نبی بوزان پر محمد، سر محمد، کر محمد یاد تھے۔ پر محمد، سر محمد، کر محمد۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژھے۔ قسمِ مولا۔ غم تہٕ ہم ژلنَے ژےٚ سٲری ماسہِ وادن ہٕنٛدۍ تام۔ نبی نبی کرنہٕ سۭتۍ، فکرِ نبی، ذکرِ نبی ییٚلہِ کرِ، نامِ نبی ییٚلہِ پنُن وظیفہٕ بنایہِ، خیالن منٛز انہِ ہے نبی، تصورن منٛز روزِ مصطفیٰ صلی اللہ علیہ وسلم۔ انشاءاللہ انعام کیٛاہ میلہِ؟ غم تہٕ ہم ژلنَے ژےٚ سٲری ماسہِ وادن ہٕنٛدۍ۔ غم تہٕ ہم ژلنَے ماسہِ وادن ہٕنٛدۍ۔ نارِ جہنم نِش پگاہ روزکھ گٔژھِتھ آزاد ژٕے پر محمد۔ قسمِ مولا دۄن جہانن منٛز گژھکھ۔ نوٗرِ حقن تھوٚد تُل نقاب، گٔے جلوٕ گر از آ جناب۔ نوٗرِ حقن تھوٚد تُل نقاب، گٔے جلوٕ گر از آ جناب۔ ژوٚل خستہٕ دِلنٕے اضطراب، گٔے جلوٕ گر از آ جناب۔ ولما تم من حمله شهران على مشهور الأقوال المروية، توفي بالمدينة المنورة أبوه عبد الله، وكان قد اجتاز بأخوال بني عدي من الطائفة النجارية، ومكث فيهم شهرا سقيما يعانون سقما وشكوى، ولما تم من حمله على الراجح 9 أشهر قمرية، وآن للزمان أن ينجلي عنه الصدى۔ تولدُک وقت ووت، کائنات گژھِ منور۔ سُہ وقت پیوٚو، کوٚر اَسہِ بیٚیہِ از یاد، ییٚمہِ وقتہٕ کائنات گٔے منور، ییٚمہِ وقتہٕ رحمت للعالمین زاو، ییٚمہِ وقتہٕ خاتم النبیین زاو۔ سُہ وقت چھِ أسۍ بار بار یاد کران۔ یہِ ربیع الاول ٲسۍتن یا بیٚیہِ کانٛہہ رٮ۪تھ ٲسۍتن، مگر ہر گڑِ چھِ أسۍ یہِ گٔڑ یاد کران۔ ہر گڑِ چھِ یہِ گٔڑ، کیازِ امے گڑِ میلیو سارنٕے گڑٮ۪ن وٮ۪کھار، امے ساتہٕ میلیو سارنٕے ساتن وٮ۪کھار، امے تولد میلیو کائنات کٮ۪ن مولودن، کائنات کٮ۪ن بچن وٮ۪کھار۔ اوے موٗجوٗب چھِ یہِ گٔڑ سۄ گٔڑا یۄس نہٕ مٔشراوٕنۍ پزِ کُنہِ ٹایمہٕ۔ جو نہ بھولا ہم فقیر، سۄ گٔڑا یۄس نہٕ مٔشراوٕنۍ پزِ کُنہِ ٹایمہٕ۔ جو نہ بھولا ہم فقیروں کو رضا، یاد اس کی اپنی عادت کیجیے۔ تسُنٛد بٲنِس نوٗر تابان، تسُنٛد بٲنِس نوٗر تابان، نوٗر مجلس چھس ہور للہٕ۔ نوٗر مجلس چھس ہور للہٕ۔ پوش بدنس وۄتھان مُشکہِ اذفر، از چھُنا میٖلاد عاشقو پانے کوچ با۔ واہ واہ، ؤنِو دِل کھوٗلِتھ، عاشقو پانے کوچ با۔ از چھُ نہٕ میٖلادِ البشر، از چھُ نہٕ۔ صلی اللہ علیک یا رسول۔ عالمس یاوس فضل چھِ دلیل، لات و منات گٔے خوار و ذلیل، گٔے صدائے اللہ اکبر۔ از چھُ نہٕ میٖلادِ خیر البشر۔ اللہ۔ زیرِ نظر تمام پروردگار عالمین یتھ مجلس تھاو اجابت۔ یا اللہ یتھ تھاو اجابت، یا اللہ یتھ تھاو قبولیت۔ یِم غلطی گٔے تِمن دِ معٲفی۔ یِمو شرکت کٔر محبت عقیدت سان سٲری کرو ییٚمہِ کیو فیض و برکاتو سۭتۍ مالا مال۔ یا اللہ سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ ییٚمہِ رٕتہِ مقصد خٲطرٕ یتھ محفلہِ ہُنٛد آغاز کوٚر اَسہِ، رۄبا اتھ کامہِ دِ رٕتۍ پٲٹھۍ وۄنۍ تار، باعزت، باوقار، پرسکون طریقس منٛز واتناو۔ یِم سارے تقاریب پایہِ تکمیلس، قبولیت سان، عزت و وقار سان، خوش اسلوبی سان، پروردگارا سانٮ۪ن گۄناہن کر مغفرت۔ یا اللہ مرضدارن مرضن شفا، قرضدارن قرضس ادا، حاجت مندن ہٕنٛدۍ حاجت کر روا۔ یِم بزرگ اسہِ دٲرۍ یِمن کر وقتِ پیری دستگیری۔ یِم علماء یِم تھاوَن بصحت و سلامت، یِہنٛدِس علمس ہُرٮ۪ر، خلوصس ہُرٮ۪ر۔ بیٚیہِ یِم طلبہ ییٚتہِ مہمانانِ رسول، پروردگارا یِمن تہِ کر علوم ظاہریہ باطنیہ سۭتۍ کرُکھ یِم تہِ مالا مال۔ یِمن طلباہن اَسہِ فراغت چھُ رۄبا دستار بندی، تِمن ہٕنٛدٮ۪ن کلن پٮ۪ٹھ یی تاج تھاونہٕ عزتُک دستار، رۄبا تِمن وِزِ تتھ دستارس رٲچھ کرٕنۍ، تِمن دِ زیادٕ زیادٕ دینی خدماتن ہُنٛد توفیق، عوٲمی خدماتن ہُنٛد توفیق۔ سارنٕے کر ییٚمہِ محفلہِ ہٕنٛز برکت گۄنہن مغفرت۔ اے خدایا، بیمار چھِ واریاہ یتھ محفلہِ منٛز، گرن منٛز، وتن پٮ۪ٹھ، ہسپتالن منٛز۔ پروردگارا، سارنٕے بیمارن بخش شفا أسۍ۔ یا اللہ، مرد زن لۄکٕٹۍ بٔڑۍ یِم تہِ بیمار، تِمن کر شفا۔ ہا خدایا، کاس تہٕ غم تہٕ پریشٲنی۔ سانٮ۪ن اولادن اصلُک ہدایت، بناو تہٕ عاشقانِ رسول۔ یِم وتہِ ڈٔلمٕتۍ نوجوان، کریما تِمن تہِ کر تہٕ رُت ہدایت۔ یا اللہ، تحریکس سۭتۍ یِم وابستگان، معاونین، محبین، منتظمین، ذمہ داران، رضاکاران، خداوندا سارنٕے کر کامیٲبی عطا۔ اہل سنت والجماعتُک یہِ باغ پھٔلراو۔ یا اللہ، اہل سنتُک یہِ چمن پھٔلراو۔ عالم اسلامس کر ہر جایہِ حفاظت۔ امت مسلمہ تھاوُن محفوظ۔ یِم اتھٕ پھٲلٲیِتھ ژےٚ چھِ سارنٕے حاجت معلوم۔ یا اللہ، بہٕ ہٮ۪کہٕ نہٕ الگ الگ بٲوِتھ۔ رۄبا، سارنٕے کر حل مشکل، سارنٕے کر حل مشکل۔ ہا کریمہ، بے اولادن کر اولاد صالح عطا، بے اولادن اولاد صالح عطا۔ یا اللہ، یِم جوان اتھٕ دٲرۍ یِمن تہِ رُت ہدایت، یِم کانفرنس رضاکار چھِ تِمن تہِ کٔرۍ حفاظت، یِم مہمان یوٚت یِنہٕ وٲلۍ چھِ، چاہے علماء یا عوام اہل سنت، اے خدایا، سٲری کٔرۍزِکھ یورٕ خوش اسلوبی سان واپس، با عزت و با وقار سان، با برکت کٔرۍزِکھ یورٕ واپس۔ خدایا، یِم دعا منٛگۍ یا منٛگو، اَسہِ کر دۄشوٕنی عالمن منٛز یِمن ہُنٛد فضل و برکت عطا۔ یا اللہ، یہِ مرکز کرُن دۄہ کھۄتہٕ دۄہ ترقی کُن گامزن، یتھ مرکزس کر دِن دُگنی رات چُگنی ترقی عطا۔ یا اللہ، ییٚمہِ کٮ۪ن طلبہن، علماہن، ذمہ داران، ملازمن تہِ کر پنٕنۍ یٲری۔ یا اللہ، ہر کٲنٛسہِ کر خلوص عطا، ہر کٲنٛسہِ کر جذبہ خدمت دین عطا، ہر کٲنٛسہِ کر جذبہ خدمت خلق اللہ عطا۔ سانٮ۪ن کامٮ۪ن، اقوالن، افعالن منٛز کر خلوص عطا۔ یا اللہ، یِم یتھ محبتو سۭتۍ نوازن، تِم تہِ کرُکھ مالا مال پننیو رحمتو برکاتو سۭتۍ۔ یِم اتھٕ دٲرۍ دٲرۍ آمیٖن کرن، رۄبا، تِمن تہِ کر حل مشکل۔ آ خدایا، یِم گرن منٛز اتھٕ دٲرۍ، تِمن دِ یٲری۔ یا اللہ، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یۄس یہِ عرضی تس کر قبول۔ امت کٮ۪ن کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، کورٮ۪ن کر پردٕ، کورٮ۪ن کر حیاہُک لباس عطا۔ یا اللہ، یِم بیمار گرن منٛز، تِمن تہِ بخش شفا۔ یِہنٛدۍ أسۍ ناو ہیٚتۍ، یِہنٛدۍ نہٕ ہیٚتۍ، رۄبا، ژٕ چھُکھ سٲری زانان۔ سارنٕے کر ہمہ فِکرو تہٕ غمو، دادیو نِش خلٲصی رِہٲیی عطا۔ خدایا، یہِ جماعت تھاوُن بحفاظت، یہِ پوڑی بناو سانہِ نجاتُک ذٔریعہٕ۔ ہمت و حوصلہٕ کر اَسہِ عطا۔ خدایا، ظالمو، جابرو، دشمنو، حاسدن ہٕنٛدِ شرٕ نِش دِ نجات، حفظ و امان کر عطا۔ یتھ مرکزس، یتھ تحریکس، خدایا، ہر کٲنٛسہِ مسلمانس سٕنٛدِس مالس، جانس، عزتس، آبروس کر حفاظت۔ سانٮ۪ن حقدارن کر مغفرت، سانٮ۪ن تعلقدارن مغفرت۔ واتناو بیٚیہِ ثواب سورۃ الفاتحہ والاخلاص۔ وبارك وسلم عليه۔ بسم الله الرحمن الرحيم۔ إياك نعبد وإياك نستعين۔ قل هو الله أحد، الله الصمد۔ یا اللہ، تِمن کوٚرُکھ عالم بہتر، اَسہِ کر دۄشوے عالم بہتر۔ یا اللہ، یِم اتھ بولٲیِتھ میٲنۍ تہٕ یِہِنٛدۍ دِل بر پننہِ معرفت سۭتۍ، حضوٗرن ہٕنٛدِ عشقہٕ سۭتۍ۔ یا اللہ، معرفتُک جام کر اَسہِ عطا، پنُن قرب، پنُن وصل کر اَسہِ عطا۔ سٲنۍ نفس بناو نفوس مطمئنہ، سٲنۍ دِل بناو قلب سلیم۔ تکبری، گھمنڈی، ریاکٲری، بغض، حسد کر سانیو دِلو منٛز نٮ۪بر۔ یِمن بر ماے اسلامٕچ، دیٖنٕچ، نبی صٲبٕنۍ قرآنٕچ، بیٚیہِ اُمت مسلمٕچ محبت کر یِمن منٛز عطا۔ یا اللہ، یۄس یہِ حاجت ٲس کر روا۔ سٲری مہمان عام جو خاص، یِم تہِ یوٚت واتن وٲلۍ آسن، خدایا، أنۍزٮ۪کھ تہِ بحفاظت، نیٖزٮ۪کھ تہِ بحفاظت، أنۍزٮ۪کھ تہِ خۄشحٲلی سان، نیٖزٮ۪کھ تہِ خۄشحٲلی سان۔ تِہُنٛد یُن تہِ بنِن باعث برکت، تِہُنٛد نیرُن تہِ بنِن باعث برکت۔ رب العالمین، قبولیت کٔرۍ زِ عطا، قبولیت کٔرۍ زِ عطا۔ یا اللہ، بیٚیہِ تھٲیزِ موسم صاف۔ یا اللہ، بیٚیہِ تھٲیزِ موسم صاف۔ خدایا، بیٚیہِ تھاو موسم صاف۔ پروردگارا، بیٚیہِ تھاو موسم صاف۔ خدایا، آبرِ مُضِر ہٹاو، موسم بنٲیزِ صاف۔ آفتاب تھاو برقرار، آفتاب تھٲیزن برقرار، آفتاب تھٲیزن برقرار۔ کُنہِ تہِ پریشٲنی نِش تھٲیزِ دوٗر اَسہِ، کُنہِ تہِ ہم تہٕ غم نِش تھٲیزِ دوٗر، کُنہِ تہِ دُکھ نِش تھٲیزِ اَسہِ دوٗر۔ یتھ جماعتس نارس منٛز نار، یا اللہ، یا ارحم الراحمین، یہِ مۄنگ یہِ کر اَسہِ عطا، یہِ منگنے روٗد تہِ تھاو پننہِ فضلہٕ کرمہٕ سۭتۍ۔ دۄن عالمن منٛز کر سعادت عطا۔